باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم پیارے بچو۔ پیارے بچو، آپ جانتے ہیں کہ ہمارا جو ٹاپک چل رہا ہے وہ ہے سبٹریکشن۔ تو آج اسی ٹاپک کو آگے لے جاتے ہوئے ہم کچھ اور سوال یہاں پہ سیکھیں گے۔ اس کے بعد انشاءاللہ الرحمن کل جو ہمارا ٹاپک ہوگا اس میں ہم ملٹیپلیکیشن اٹھائیں گے۔ یہ بیسک کنسیپٹس جو ہے، یہ بیسک آپریشنز جو ہے میتھمیٹکس میں، ان کو ہم انشاءاللہ الرحمن کلیئر کریں گے۔ تو تُہۍ کٔرِو اَکھ چیٖز کٲم، تُہۍ تھٲیِو ذہن یوکُن تہٕ بہٕ کَرٕ سٹاٹ یَتَس، بہٕ ہاوٕ تۄہہِ گۄڈٕنیُک کوسچن یِتھ پٲٹھۍ۔ مثال کے طور پر یَتَس چھُ اَسہِ کوسچن 4 3 8 9 2 1۔ خاص خیال تھاوو أسۍ یوکُن گۄڈٕ۔ اَسہِ نِش چھِ وٕنکیٚنَس رقم موٗجوٗد 438۔ اَتھ چھِ اَسہِ 438 چھِ اَسہِ 129 والُن۔ چوٗنٛکہِ اگر أسۍ یَتَتھ ذہنَس منٛز آسہِ، أسۍ چھِ پَران کہِ اگر ہسا ٲٹھَن آسہِ اَسہِ نَو والُن، ٲٹھَن وَسہِ نہٕ نَو کِہیٖنۍ، أسۍ کیٛاہ چھِ کَران کٲم، ییٚمہِ اَنٛدُک یُس یہِ ڈِجِٹ چھِ آسان، یہِ چھِ تُلان، یہِ چھِ دِوان ییٚمِس اَکھ، یہِ چھِ بَنان 18۔ تہٕ ییٚمہِ ساتہٕ یہِ 18 بَنیٛاو، 18 چھِ اَسہِ والٕنۍ نَو، وۄنۍ ہٮ۪کو أسۍ آرام سان وٲلِتھ 18 نَو، اَتہِ روزان نَو، ٹھیٖک۔ چوٗنٛکہِ ییٚتہِ اوس ترٛےٚ، ترٛیٚیو ییٚلہِ اَکھ دیُت، ترٛیٚیو منٛز ییٚلہِ اَکھ دیُت اَسہِ ییٚمِس، ییٚتہِ کٔژ روزَن تیٚلہِ؟ ییٚتہِ روزَن زٕے، that means وۄنۍ روٗد ییٚتہِ زٕ۔ ٹھیٖک۔ دۄن ییٚلہِ أسۍ زٕ والو، اَتہِ کیٛاہ روزِ؟ اَتہِ روزِ زیٖرو، اَتہِ روزِ نہٕ کِہیٖنۍ۔ ٹھیٖک۔ ژورَن والو اَکھ، اَتہِ روزَن ترٛےٚ۔ یعنی 309 رۄپیہِ روزَن اَسہِ نِش پَتہٕ موٗجوٗد، ییٚلہِ أسۍ 438 والو 129۔ وۄنۍ کَرو أسۍ یہِ چیک، وٕچھو یہِ چھا صحیح کِنہٕ نہ۔ وۄنۍ چھُ اَسہِ کَرُن یَتھ ایڈ، یِمَن دۄن، اَکھ یَتھ آنسَرَس تہٕ بیٚیہِ ییٚمہِ کِس أکِس رقمَس، یُس اَسہِ یَتھ والُن چھُ۔ یعنی اگر أسۍ نَو تہٕ نَو وَنو، نَو تہٕ نَو گٔے 18، اَکھ چھُ کھَسان کیری۔ ٹھیٖک۔ تِمو لوگ زٕ تہٕ اَکھ گٔے ترٛےٚ، ترٛےٚ تہٕ اَکھ گٔے ژور۔ تِمو مطلب برابر درٛاو یہِ 438۔ یعنی یُس زَن یہِ طریٖقہٕ چھُ، یِہوٚے چھُ صحیح طریٖقہٕ، یِہوٚے چھُ ٹھیٖک طریٖقہٕ۔ بیٚیہِ تھاوو خیال أسۍ تیٚلہِ یوکُن۔ 6 7 8 4 3 8 4 1 لیکھو أسۍ۔ یعنی اَسہِ چھِ کَرٕنۍ کٲم، خاص خیال تھاوُن، سَتَن وَسَن نہٕ ٲٹھ کِہیٖنۍ، یِہوٚے روٗل کَرو أسۍ بیٚیہِ فالو۔ ییٚمہِ شیٚیو منٛز دِمو اَکھ ییٚمِس، یہِ بَنہِ 17۔ 17 ییٚلہِ ٲٹھ والو، اَتہِ کٔژ روزَن؟ اَتہِ روزَن نَو۔ ٹھیٖک۔ چوٗنٛکہِ یہِ اوس شےٚ، ییٚلہِ أمۍ اَکھ ییٚمِس دیُت، اَتہِ کٔژ روٗدۍ؟ اَتہِ روٗدۍ پانٛژھ۔ پانٛژَن والو ژور، اَتہِ روزِ اَکھ۔ دۄن والو اَکھ، اَتہِ روزِ اَکھ۔ تَمیُک مطلب گوٚو، 267 وول اَسہِ 148، اَتہِ چھُ روزان 119۔ ٹھیٖک۔ یِتھَے پٲٹھۍ 6 7 8، یہِ گوٚو 9، ییٚتہِ گوٚو 7، ییٚتہِ گوٚو 4۔ سبٹریکٹ کَرو أسۍ اَتھ۔ ٲٹھَن وَسَن نہٕ نَو کِہیٖنۍ، ییٚمہِ سَتہٕ منٛز تُلو اَکھ، دِمو ییٚمِس، یہِ وَسہِ 18، 18 والو نَو، اَتہِ روزَن نَو۔ ییٚتہِ اوس سَتھ، ییٚلہِ أمۍ اَکھ ییٚمِس دیُت، ییٚتہِ روٗد وۄنۍ شےٚ۔ شٮ۪ن وَسَن نہٕ سَتھ کِہیٖنۍ، ییٚمہِ شےٚ منٛز تُلو، دِمو ییٚمِس اَکھ، یہِ بَنہِ 16، 16 والو سَتھ، اَتہِ روزَن نَو۔ ٹھیٖک۔ یہِ اوس شےٚ، ییٚلہِ أمۍ اَکھ دیُت ہُمِس، اَتہِ روٗدۍ پانٛژھ۔ پانٛژَن ییٚلہِ ژور والو، اَتہِ روزِ اَکھ۔ بِلکُل ٹھیٖک۔ یِتھَے پٲٹھۍ کَرو أسۍ بیٛاکھ، 6 8 9 9 9 2۔ آرام سان تھاوو ذہنَس منٛز، نَوَن والو نَو تہٕ زیٖرو، ٲٹھَن وَسَن نہٕ نَو کِہیٖنۍ، یورٕ تارو اَکھ ییٚمہِ شےٚ منٛز اَکھ یوکُن، یہِ بَنہِ 18، 18 والو نَو تہٕ اَتہِ روزَن نَو۔ ییٚتہِ اوس شےٚ، ییٚلہِ أمۍ اَکھ ییٚمِس دیُت، اَتہِ روٗدۍ پانٛژھ، پانٛژَن والو زٕ، اَتہِ روزَن ترٛےٚ۔ ٹھیٖک۔ یِتھَے پٲٹھۍ کَرو بیٚیہِ اَکھ سوال أسۍ، 5 6 7 8 7 1، اَتھ کَرو أسۍ یہِ سَبٹرٛیکٹ۔ یعنی 567 کَرو سَبٹرٛیکٹ 178۔ چوٗنٛکہِ سَتَن وَسَن نہٕ ٲٹھ کِہیٖنۍ، ییٚمہِ منٛز تارو أسۍ اَکھ یور، یہِ بَنہِ 17، 17 ییٚلہِ أسۍ ٲٹھ والو، اَتہِ کیٛاہ سا روزِ؟ اَتہِ کیٛاہ سا روزِ؟ نَو۔ ٹھیٖک، شٮ۪ن وَسَن سَتھ، چوٗنٛکہِ ییٚلہِ اَسہِ ییٚمِس اَکھ دیُت، یہِ روٗد نہٕ وۄنۍ شےٚ کِہیٖنۍ، کیٛاہ روٗد تیٚلہِ؟ پانٛژھ۔ پانٛژَن وَسَن نہٕ سَتھ کِہیٖنۍ، یِمَن تارو اَکھ، یِمَن یوکُن، یِمو پانٛژَو منٛز یہِ بَنہِ 15، 15 اَسہِ سَتھ والو، اَتہِ روزِ نَو۔ ٹھیٖک، چوٗنٛکہِ یہِ اوس پانٛژھ، مگر ییٚلہِ ییٚمِس اَکھ دیُت، اَتہِ روٗدۍ ژور، ژورَن ییٚلہِ اَکھ والو، اَتہِ روزَن ترٛےٚ۔ تہٕ یِتھ پٲٹھۍ چھُ یہِ آسان طریٖقہٕ۔ تہٕ اِنشاء اللہ مےٚ چھِ اُمید کہِ تۄہہِ آسہِ یہِ اَصٕل پٲٹھۍ سَمجھومُت۔ یُس زَن نیکسٹ سون موضوٗع آسہِ، ٹاپِک آسہِ، تَتھ منٛز تُلو أسۍ اِنشاء اللہ الرحمن مَلٹِپٕلکیشَن۔ تہٕ آز گوٚو یُتُے، دِیِو اِجازت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔